Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Assalamu alaikum ve rahmetullahi ve barakatuh. Aziz बच्चों, बह छुस तुहद वस्ताद अब्दुलरशीद डार गवर्नमेंट मिडल स्कूल तरकपुर पे तुम पाई बह जम्मू शेमी हंदन कोशुर परनावा आज तुल मे तुहद खतर लेसन नंबर 13 युस जन यूथ लास्ट चैप्टर टाठो बच्चों तुम खोलो पन्नी किताब हूँ सफ़ नंबर 70 यह दर्ज सबक सनिस नाव अजकिस आफचन हुंद मुकाबल पेट कन कह अल्फाज दित आलूद शोद संज ज़ाबिता बंद रज़ाकार बेगंड बेदून प्रथ्यून ছোট वोतुर टाठो बच्चों वो आफत क्या गई आफत गो मुसीबत अल्लाह ताला बचे आफत क्या गई मुसीबत अमन मज कम कम चीज बील वाव तूफान सैलाब या शन तूफान कुदरती आफत टाठो बच्चों आफत गई मुसीबत यमन मज बील वाव तूफान सैलाब या शन तूफान यम गई कुदरती यम अल्लाह ताला सिंद तरफ यम तमन लूकन ये लुक गुमराह गसान अल्लाह ताला सज वत त्रावान शैतान सज वत रटान पत अल्लाह ताला यम आफत पन्ने दस्ती अस पे आयद कर हमेश अगर अल्लाह ताला सज रज़ाई खतर काम रोजो करान हरगिज वात न तेल अस लुकन यह मुसीबत कह इंसान पान ते आफत पौद करान कह आफत गई कुदरती तो कह आफत पान ते पौद करान वारिया ছোट सेठ तो पॉलिथीन दरित दिन या जालन सु माहौल आलूद सब वो पान क्या ছোट सेठ पॉलिथीन लिफाफ या दिमो सड़कों पे दड़ित न दिमो नालन मज नड़ित न सनो जलित अत वो दुह यह रलान हवा सम आलूद सपदा माहौल गसान आलूद वो कुछ जिम्मेदार पान हवा हेकान ताज तो शुद्ध रूजित ये ছোट सेठ जूल इथे पे यह रलान कत हवा हवा तो गसान गंद बाजे इंसान पान वन जंग करान बे कुन विज मुल्क जो पान वन जंग करान मालस जायदादस नार दिवान बम्बरी करान वतन पे धमाक करान यह करने बार तबाही गसान तो माहौल आलूद सपदान यम चीज गो पाने क्या क्या पौद कर मुल्कन दोन पान वन जंग त गसान माल जाल तथ मज बढ़ान बम्बार करान वतन पे धमाक करान लूकन मारान यह करने माहौल आलूद सपदान अत जंगस मज क्या अड़ लुक बेमार पेवान तो अड़ छक लद गसान ये जंग गसान अत मज लुक जन बम बरसावान ओर योर तम मज दुह वगैरह नेरान तम सत लुक बेमार पेवान वारियान बिचारन गोल अड़ जख्मी गसान छक लद गसान तम रोजान काम कारस लायक यम वो बिचार जख्मी गसान तम पत काम कारस लायक रोजान कह यम आफत इंसान पान पौद करान तम हेक सह रुक वो यमन यीचान फर्क यम आफत पान पौद करान यम हेको रुक अगर हेको जंग निश पन पान बचित हेको यीचान कर अगर पॉलिथीन शालिथीन इस्तेमाल करो बड़ ठीक पे यह दिमो न वतो पे दड़ित यह दिमो न आंगन मज दड़ित यह दिमो न कलन मज दड़ित इथे पे तम हेकन सह रुक अम बापत गाटर जारस तो सब्रस कम ही अम खतर अकल कम कुदरती आफस मज बील तख वो यम कुदरती आफत अत हेको कहें कर अत हेको एहसान कर अगर अल्लाह ताला कुन रुजू करो तेल क्या अल्लाह ताला अस पे नाफिज कह
مگر یِم زَن وٕنکیٚنٕکۍ سٲنۍ حالات چھِ یہِ زَن أسۍ کَران چھِ یہِ چھِ اللہ تعالیٰ سُنٛدٕے اَسہِ پٮ۪ٹھ وۄنۍ احسان سٲنۍ کرتوٗت وٕچھِتھ چھِی نہٕ أسۍ زِندٕ روزان لایق تاہم تہِ چھِ اللہ تعالیٰ سٕنٛز قُدرت چھِ بٔڑ وٕنہِ چھُ اَسہِ مٲدان دِوان یِمَن منٛز چھُ قُدرتی آفتَن منٛز چھُ بیٖل تہِ اَکھ بیٖل چھِ یِوان بیٖل چھِ یِوان ہٮ۪تھٕے بیٖلیو سۭتۍ چھُ زٔمیٖنَس اَلہٕ اَلہٕ گژھان مکان چھِ ؤسۍ پٮ۪وان لُکھ تہٕ چاروٲے چھِ مَران بیٖل چھُ روزان یِوان مگر یِم چھِ آسان کَم طاقت وٲلۍ بیٖل یِم نہٕ أسۍ محسوٗس کَران چھِ کینٛہہ مگر اللہ تعالیٰ بَچٲیِتھ کُنہِ وِزِ چھُ تیُتھ بیٖل یِوان ییٚمہِ سۭتۍ واریاہ نۄقصان چھِ ہٮ۪کان گٔژھِتھ مکان چھِ ؤسۍ پٮ۪وان چاروٲے چھِ مَران کٔشیٖرِ منٛز تہِ چھِ بیٖلۍ آمٕتۍ تہِ آز تہِ چھِ یِوان کٔشیٖرِ منٛز تہِ آسہِ تۄہہِ وٕچھمُت کٔشیٖرِ ییٚتہِ تہِ چھِ اَسہِ بیٖلۍ یِوان آز تہِ چھِ یِوان کَم طاقت وٲلۍ بیٖلۍ چھِ واتناوان کَمٕے نۄقصان یِم کَمٕے بیٖلۍ چھِ آسان تِمو سۭتۍ چھِ نۄقصان کَم واتان سٮ۪ٹھاہ کَم طاقت والٮ۪ن بیٖلیو سۭتۍ چھُنہٕ کینٛہہ نۄقصان واتان دَپان یِم زَن سٮ۪ٹھاہ کَم طاقت وٲلۍ بیٖلۍ چھِ آسان تِمو سۭتۍ چھُنہٕ نۄقصان اَما پوٚز بارٕ طاقت وٲلۍ بیٖلۍ چھِ تبٲہی کَران اللہ تعالیٰ بَچٲیِن یِم زَن بٔڑۍ بیٖلۍ چھِ آسان تِمو سۭتۍ چھِ تبٲہی دَپان آز برونٛہہ 1865 عیٖسوی کِس سونٛتہٕ کالَس منٛز اوس شُمٲلی کٔشیٖرِ منٛز خطرناک بیٖل آمُت دَپان آز برونٛہہ 1865 عیٖسویَس منٛز چھُ شُمٲلی کشمیٖر گوٚو یِہٕے ییٚتہِ أسۍ روزان چھِ شُمٲلی کشمیٖرَس منٛز خطرناک بیٖل آمُت لُکھ چھِ اَتہِ اَتھ وٕنہِ تہِ وُتُر بیٖل ؤنِتھ یاد کَران وُتُر گوٚو شُمٲلی علاقہٕ تُہۍ وٕچھِو وٕنکٮ۪نَس تہِ چھِ أسۍ وٕچھان دَپان عام چھِ ہیوٚ ژےٚ لویُتھ مےٚ تھپیٛارِ مےٚ گوٚو اَمہِ چَند تھپیٛارِ سۭتۍ وُتُر بیٖل ژےٚ لویُتھ تیُتھ دَب مےٚ گوٚو کَلَس وُتُر بیٖل گوٚو یہِ چھِ زبردست بیٖل اوس مورخ حسن شاہ خوٗی ہُنٛد چھُ لیوٚکھمُت أمۍ بیٖلہِ سۭتۍ گٔے 38,000 زُو زٲژ فَنہٕ یوٗت چھِ یہِ خطرناک بیٖل اوسمُت یُس زَن اَسہِ سبقَس منٛز تہِ پوٚر حسن شاہ خوٗی ہٕنٛدۍ تٔمۍ چھُ لیوٚکھمُت پنٛنہِ کِتابہِ منٛز اَمہِ سۭتۍ ہسا موٗدۍ 38,000 زُو زٲژ گٔے ختم 1500 اِنسان تہِ ٲسۍ یَتھ منٛز 1500 اِنسان تہِ یِتھ پٲٹھۍ آو یِم آسیو کَم آسہِ تۄہہِ تہِ کٲنٛسہِ پاے 8 اکتوٗبر 2005 عیٖسوی منٛز أتھۍ علاقَس منٛز زبردست بیٖل بیٚیہِ آو یَتھ منٛز زَن وۄرمُل بنڈٕپوٗر سوپور کۄپوور اوٗڈی ٹنٛگڑار تہٕ آزاد کشمیٖر شٲمِل اوس آو زبردست بیٖل أمۍ بیٖلیُک مرکز اوس مُظفرآباد أمۍ بیٖلیُک مرکز اوس ییٚمی کٔشیٖرِ ہُنٛد یُس زَن بیٛاکھ اکھ حِصہٕ چھُ تَتہِ راجدھٲنی مُظفرآباد اَمہِ سۭتۍ گٔے اوٗڈی کرنا وۄرمُل تہٕ باقٕے جایَن ساسہٕ بٔدۍ مکانَن فَنہٕ ہَتہٕ بٔدۍ لُکھ موٗدۍ پٲکِستانَس منٛز گٔے اَلہٕ پَل 2 لَچھ لُکھ مَر پٲکِستانَس منٛز موٗدۍ اَمہِ بیٖلہِ سۭتۍ تَمہِ وِزِ تقریٖباً 2 لَچھ گوٚو 75,000 لُکھ موٗدۍ ٹاٹھیو بَچو یہِ اوس یہِ سون سبق آفتَن ہُنٛد مُقابل اِنشاء اللہ پگاہ پَرناو بہٕ تۄہہِ اَمہِ جایہِ پٮ۪ٹھ برونٛہہ کُن اِنسان ہیٚکہِ نہٕ قُدرٔتی آفت رُکٲوِتھ ییٚتہِ پٮ۪ٹھ کَرو أسۍ اِنشاء اللہ پگاہ شروٗع یُس زَن سبقو اَتہِ برونٛہہ کُن أسۍ پَکو اِنسان ہیٚکہِ نہٕ قُدرٔتی تِکیٛازِ قُدرٔتی آفتہٕ ہٮ۪کو نہٕ أسۍ رُکٲوِتھ کینٛہہ اَمہِ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن سُہ پَرو أسۍ اِنشاء اللہ صُبحس اللہ تعالیٰ تھٲینو تۄہہِ حِفاظتَس منٛز خۄدا حافِظ